منٛز امام زین العابدین علیہ الصلوۃ والسلام خدایس زٕ چیٖز منٛگان۔ خدایا، مےٚ دِ زٕ چیٖز۔ اللہم اعطنی السعة فی الرزق۔ خدایا، میٲنِس رزقس کر ہُرٮ۪ر۔ بیٚیہِ، والامن فی الوطن۔ میٲنِس وطنس منٛز کر امن۔ میٲنِس سوسایٹی منٛز دِ امن۔ رزق تہٕ امن، یِمن چھُ پانہٕ ؤنۍ واٹھ۔ تیٚلے ہُرِ چون رزق، ییٚلہِ چانہِ سوسایٹی منٛز، چٲنِس سٹیٹس منٛز، چٲنِس علاقس منٛز امن امان آسہِ۔ لڑایہِ منٛز چھُنہٕ رزق، لڑایہِ منٛز چھُ خداوندِ کریم برکت تھوٚد تُلان۔ یکجہتی منٛز، اتحادس منٛز چھُ خداے رزق دِوان۔ یہِ چھُ امام زین العابدین علیہ السلام۔ ییٚلہِ نہٕ امن آسہِ، تیٚلہِ چھُ سورُے وُڈان۔ زانان وٕنکیٚس تِم کیلفورنیہٕکۍ لُکھ، یِمن نار لوٚگ اوترٕ، ہاں؟ ہُران روٗد نار، کۭتیاہ گرن ہٕنٛدۍ گرٕ گٔے وُجارٕ۔ دُنیاہن تُل شور۔ تمام ایکٹر یِم دُنیاہس منٛز چھِ، بالی وُڈٕکۍ، ہالی وُڈٕکۍ، دوٚپُکھ، "ہاے موٗدۍ ہسا اَتہِ لُکھ۔" اکھ گٔے تہِ جٲنی نۄقصانٕے گوٚو، بہرحال یہِ چھُ قۄدرٔتی آفت اکھ آیہِ، اَتھ پٮ۪ٹھ کُس گژھِ خۄش؟ گوٚکھ نۄقصان، عام لُکن گوٚو تَتہِ نۄقصان، مگر دُنیاہن تُل اَتھ پٮ۪ٹھ شور۔ پٔتمیو ییٖتِہو رٮ۪تو پٮ۪ٹھ، ؤری ڈۄڈ ؤری پٮ۪ٹھ غزہس پٮ۪ٹھ یوٗت گوٚو، دُنیاہن ٲس نہٕ کَتھ تہِ کٔرمٕژ تَتھ پٮ۪ٹھ۔ خۄدایَن دیُت پَتہٕ یہِ ہٲوِتھ، یَتھ پٮ۪ٹھ تُلوٕ تۄہہِ شور، مگر ہُتھ قتلِ عامَس پٮ۪ٹھ کٔروٕ ژھۄپہٕ۔ امنٕچ اہمیت زانان غزہٕکۍ لُکھ۔ امن کتھ چھِ ونان؟ تِمن نِش آو امن چھیننہٕ۔ 50,000 لُکھ مٲرۍ اسرائیلن 7 اکتوبر 2023 پٮ۪ٹھ وُنیُک تام۔ 50,000 لُکھ، یِمن منٛز اکثر چھِ بچہِ۔ کۭتیاہ گرٕ گٔے تباہ تتہِ۔ فنا، راتھ گوٚو اکھ تاریخی اکھ فٲصلہٕ اکھ، پتہٕ جنگ بندی ہُنٛد گوٚو مکمل اعلان راتھ۔ وۄنۍ چھُ جو بایڈن ونان، نیران نیران کوٚر مےٚ یہِ کٲم۔ ٹرمپ چھُ دپان، یِوان یِوٲنی کٔر مےٚ یہِ کٲم۔ بہرحال، کٔمۍ کٔر، کیٛاہ کٔر، یہِ چھا، تُہۍ چھِوا وۄنۍ اَتھ پٮ۪ٹھ فخر کران، ییٖتۍ لُکھ مٲرِتھ کٔرٕو جنگ بندی؟ اچھا، بیٚیہِ کوٚرُکھ معاملہٕ تہٕ معاہدٕ کَتھ سۭتۍ؟ تٔتھۍ حماسس سۭتۍ، دپان ٲسۍ، أسۍ مٹاوون یہِ حماس۔ سۄ مٹے نہٕ توتہِ تہِ کِہیٖنۍ۔ وۄنۍ کوٚرُکھ معاہدٕ تِمنٕے سۭتۍ، وۄنۍ چھُ بیٚیہِ تۄہے حوالہٕ، أسۍ درٛٲو یوٗت قتل و کُشتار کٔرِتھ۔ کوٗتاہ چھُ دُنیاہس منٛز مُسلمانن پٮ۪ٹھ ظُلُم؟ لا الہ الا اللہ پرن والٮ۪ن پٮ۪ٹھ کوٗتاہ چھُ دُنیاہس پٮ۪ٹھ ظُلُم؟ ییٚلہِ تہِ کُنہِ جایہِ نار لگہِ نا، نار گژھِ اَمے وِزِ کرُن ژھٮ۪وراونٕچ کوٗشِش۔ اتھ گژھِ نہٕ مُتٕش دِنۍ۔ نارس گژھِ نہٕ آکسیجن یورٕ فراہم کرُن، ژٕ دز، ژٕ دز، ژٕ دز، ژٕ دز۔ گۄڈٕنِچ کٲم چھِ آسان، ممبر و محراب چھِ آسان اَمے خٲطرٕ، تاکہِ اگر کُنہِ جایہِ نار لوٚگ، کٔرِو أتی کنٹرول۔ کھیٚیِو کتھٕے، کینٛہہ گۄناہ چھِ تِم معاشرس منٛز آسان، تِم گژھن نہٕ پتہٕ وَنٕنۍ۔ کینٛہہ گۄناہ یوٗت تۄہہِ تگہِ، تیوٗت ترٛٲیِو ہُرُن پٮ۪ٹھ۔ مہٕ ٲسِو کشان، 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 ونان بیٚیہِ، ونان، وۄنۍ کیٛاہ گژھِ چانہِ وننہٕ سۭتۍ، کیٛاہ گژھِ وۄنۍ؟ ونان بیٚیہِ، انان خوٗن تُلِتھ پرٛٮ۪تھ کُنہِ جایہِ۔ نہ، یہِ امریکہس منٛز لوٚگ نار، تَمے وِزِ درٛاے تَتہِ، تِم وَنہٕ ہن نتہٕ کَرٕہَن بیٚیہِ کینٛہہ پراپر، کینٛہہ مسلہٕ کَرٕہَن تَتھ کھڑا۔ نہ، دوٚپُکھ، أسۍ ترٛاوو اَتھ آب پٮ۪ٹھ۔ ییٚلہِ تہِ نار لَگہِ، اَتھ گژھِ پٮ۪ٹھٕ کیٛاہ کَرُن؟ آب چھَکنٕچ کوٗشِش۔ کینٛہہ چیٖز چھِ سوسایٹی منٛز تِم آسان، تِمن گژھِ نہٕ وۄپدن زیُنٕے زانٛہہ، تِمن گژھِ نہٕ ہُرنہٕ دیُن، تٔتی گژھن تِم بنٛد کَرٕنۍ جلدی۔ زَن نہٕ گوٚوُے کینٛہہ، آ کِہیٖنۍ نہٕ، مِٹیو سورُے، مۄکلیو سورُے۔ بس کٔر ژھۄپہٕ پانس، مۄکلیو۔